یۄس تہِ أسۍ عمل کران چھِ نا دُنیاہَس منٛز، ورلڈَس منٛز، تَتھ منٛز چھُ واو شٲمِل۔ سوٗنٛچِو تُہۍ، اگر نَے واو آسہِ، کۄس کۄس عمل گژھِ نہٕ، کیٛاہ کیٛاہ گژھِ نہٕ؟ سوٗنٛچِو تُہۍ، اگر نَے واو آسہِ۔ ہاں؟ ؤنِتھ تہِ ہیٚکہِ نہٕ کِہیٖنۍ۔ یۄس تہِ ورلڈَس منٛز ساوُنٛڈ چھِ، سنتوٗر چھُ، باجہِ چھُ، رباب چھُ، ہوہٕکہِ ذٔریعے چھِ یِم اَسہِ آواز دِوان۔ اگر نَے ہوا آسہِ، یِم ہٮ۪کہٕ نہٕ آواز دِتھ۔ مطلب، زٲوِج چھِ، زٲوِج تار چھِ آسان، تَتھ چھُ پَنٕنۍ الگ ساوُنٛڈ۔ ربابَس یا تارَس، چھِنہ؟ یا سارنہِ۔ یِتھَے کٔنۍ چھُ ہُتھ ڈولَس الگ ساوُنٛڈ، سٹیٖلَس چھِ الگ، یہِ ہسا یہِ چَمبرَس چھِ الگ، ہَچہِ چھِ الگ، ہر کُنہِ چھِ الگ الگ ساوُنٛڈ نیران۔ چھُنہ نیران؟ یِہوٚے ساوُنٛڈ چھُ کران رِکارڈ کُس؟ مایِک۔ اگر وۄنۍ مایکہِ منٛز تہِ وٕچھو، مایِک کیٛاہ چھِ؟ سۄ چھِ ویوٕ کران رِکارڈ۔ ہوہٕچہِ ویوٕ چھِ تِم رِکارڈ کران۔ یہِ تہِ چھُ واوسٕے پٮ۪ٹھ۔ پَتہٕ وٕچھ تہٕ أنٛدرٕ کۭتیٛاہ سِسٹَم چھِ اَمیُک، یُس یہِ مان ژٕ سِگنَل چھِ، یہِ کَپٲرۍ کَپٲرۍ چھِ چِپَن منٛز واتان، یہِ کَپٲرۍ کَپٲرۍ چھِ یِمَن پٔرزَن منٛز واتان، کۭژاہ سِمہٕ چھِ، کۭژاہ چھِ اَتھ پٮ۪وان، مطلب، أمِس چینج کَرُن۔ پَتہٕ چھُ اَتھ مان ژٕ تیوٗت طاقت نیران، اگر نہٕ اَژنہٕ وِزٮ۪ن أسۍ یہِ، مطلب، محسوٗس چھِ کَران أمۍ روٚٹ یہِ، مگر ییٚلہِ یہِ دِوان چھِ، أسۍ چھِ محسوٗس کَران أمۍ دیُت یہِ۔ سُہ کیٛاہ چھُ أنٛدرٕ سِسٹَم اَتھ تیُتھُے بَنٲیِتھ، ٹٮ۪کنالجی۔ پَتہٕ چھُ سپیٖکَر اَتھ بَنٲیِتھ۔ سپیٖکَر کیٛاہ چھُ کَران؟ اَتھ چھُ آسان أنٛدرٕ کویِل۔ کویِلہِ چھِ یِوان یِم سِگنَلہٕ۔ ییٚلہِ کویِلہِ سِگنَل چھِ یِوان، اَتھ چھِ آسان زٕ پویِنٛٹ۔ یہِ چھُ سپیٖکَرَس کَران اورٕ یورٕ۔ پنٛنِس پنٛنِس، مطلب، مقدارَس پٮ۪ٹھ چھِ اورٕ یورٕ کَران۔ سپیٖکَر چھُ لَگان واوَس سۭتۍ۔ سپیٖکَر چھُ لَگان واوَس سۭتۍ۔ یہِ چھُ اَسہِ نِش واتناوان ساوُنٛڈ۔ ژٕ وٕچھ وۄنۍ، مطلب، الیکٹرانِک سسٹم تہِ یُس چھُ، ساوُنٛڈ سسٹم، یہِ تہِ چھُ واوسٕے پٮ۪ٹھ۔ اگر نَے واو آسہِ، یہِ تہِ چلہِ نہٕ کِہیٖنۍ۔ اگر نَے واو آسہِ، میٛٲنۍ زٮ۪و یۄس تہِ، مان ژٕ، یِتھ کٔنۍ باقٕے، مطلب، سامان چھِ یہِ واوَس تہِ چھِ کران آواز پٲدٕ، تِتھَے کٔنۍ چھِ میٛٲنۍ زٮ۪و تہِ کران آواز واوَس تہِ پٲدٕ۔ اگر نَے واو آسہِ، آواز گژھِ نہٕ پٲدٕ کِہیٖنۍ۔ پَتہٕ اگر نَے، مطلب، کَنَن پردٕ آسہِ، کَنَن یِتھ کٔنۍ سپیٖکَرَس چھُنہ آسان کاکد، معموٗلی سے معموٗلی، معموٗلی کر ژٕ یی سُہ پھٹہِ تَتھ۔ یِتھَے کٔنۍ چھُ اَسہِ تہِ پردٕ۔ اگر نہٕ سُہ پردٕ آسہِ، اِنسان چھُ زوٚر گژھان، یہِ چھُنہٕ بوزٲنی۔ کیٛازِ یِم ویوٕ چھِ، یِم چھِ آر پار نیران، یِم چھِنہٕ تَتھ سۭتۍ ٹکراونہٕ یِوان کینٛہہ، یِم یِہَن تَتھ سۭتۍ ٹکراونہٕ۔ اچھا، یِتھَے کٔنۍ چھِ واریاہ زُو زٲژ، یِمَن نہٕ أچھ چھِ کِہیٖنۍ، تِمَن چھِنہٕ أچھ کِہیٖنۍ، تِمَن چھِ انٹیٖنا۔ واریاہَن زُو زٲژَن، تِمَن چھِ انٹیٖنا سۭتۍ یِوان سِگنَل۔ اَسہِ کَپٲرۍ چھُ گژھُن، خطرٕ کَپٲرۍ چھُ، مطلب، مُشِک کَپٲرۍ چھِ، کَپٲرۍ چھِ گرمی، کَپٲرۍ چھِ سردی، تِمَن چھِ انٹیٖنَس یِوان سِگنَل ٹھاسنہٕ۔ سُہ تہِ چھُ واوٕے، سُہ تہِ چھُ گژھان واوَس تہِ۔ تِمَن چھُ پَتہٕ سۄے کرنٹ واتان، سۄے سِگنَل واتان دٮ۪ماغَس کُن۔ دٮ۪ماغ چھُ وَنان تِمَن، فی الحال یِمو أسۍ ریٚیہِ، ریٚیہِ چھَنہٕ أچھ کِہیٖنۍ۔ یہِ چھِ یِتھ کٔنۍ کران۔ یِتھَے کٔنۍ چھِ واریاہ، مطلب، وۄنۍ وٕچھو أسۍ، مطلب، مےٚ اوس یَتھ منٛز ووٚنمُت، یہِ ہسا یہِ، واوٕے پُنہِ پاپ کرناوان، چھُنہ وَنان، واوٕے اَزَل بدلاوان، چھُنہ؟ اَتھ چھُنہ اوٗنٛچ شیخ کوٚرمُت، دوٚپمُت چھُن، یہِ ہسا یہِ، پیٖرن مٲرِس میٲنِس وُسعت لٲجی، پُنٮ۪ن چھُم شریٖک تہٕ پاپن گوٚم ناش۔ وۄنۍ چھُ وٕچھُن، یہِ وُسعت کَمہِ سۭتۍ لٲج أمۍ؟ اگر شیخ العالمن طٲلبَسن کَتھ ؤنۍ، یہِ کَمہِ سۭتۍ آیہِ؟ یہِ آیہِ نا واوٕ سۭتی۔ واوٕ سۭتی ؤنۍ أمِس نیک کَتھ تہِ، ییٚمہِ سۭتۍ یہِ نیکی کَرِ۔ تَتھ چھُس تٔمِس، مان ژٕ، شریٖک۔ کیٛازِ؟ أمۍ سٕنٛدِس وَننَس پٮ۪ٹھ کٔر أمۍ یہِ۔ شیخ العالمہٕ سٕنٛدِس وَننَس پٮ۪ٹھ کٔر أمۍ یہِ نیک کٲم۔ وۄنۍ اگر یہِ بد کٲم کَرِ، تہِ ما چھُ سُہ وَنان؟ سُہ ما وَنٮ۪س سُہ؟ وۄنۍ گوٚو، بد کامہِ چھِ أمِس أنٛدرَے بٔسِتھٕے، أمۍ سٕنٛدِس خصلتسٕے منٛز چھِ بد کامہِ بٔسِتھ۔ یۄس تہِ کانٛہہ زُو زاتھ چھِ، یِمَن چھِ ہر کٲنٛسہِ پَنٕنۍ پَنٕنۍ خصلت، پَنٕنۍ پَنٕنۍ خصلت۔ سۄرپھَس چھِ اَکھ خصلت، اگر تٔمِس راتَس دۄہَس تہِ دۄد دِکھ، سُہ دِیہِ ٹۄپھ۔ تٔمۍ سٕنٛز خصلت چھِ تی۔ چٲنۍ خصلت، اِنسٲنی خصلت، یۄس اَصلی اِنسٲنی خصلت چھِ، تٔمِس چھُکھ ژٕ بَچاوُن، تٔمِس چھُ ژےٚ پیار کَرُن۔ یہِ چھِ چٲنۍ خصلت، یہِ چھِ چٲنۍ فطرت۔ ہُمۍ سٕنٛز فطرت چھِ ٹۄپھ دِنۍ ہمیشہِ۔ یِتھَے کٔنۍ گژھِ یِہوٚے فطرت، چھِ گژھان زِندٕ، یِہوٚے فطرت أمِس بَنان، مگر بَنان کَمہِ سۭتۍ چھَس؟ ییٚلہِ یہِ بوزان چھُ۔ نَتہٕ چھُ بَچہٕ آسان اورٕ، تٔمِس چھَنہٕ پَیی کُنِچ آسان۔ یہِ چھُ آسان عامہ۔ أمِس چھَنہٕ پَیی آسان مےٚ کیٛاہ چھُ کَرُن۔ اگر یَلہٕ ترٛاوون، یہِ گژھِ پاگل۔ جنٛگلَس منٛز اگر ترٛاوون، أمِس چھَنہٕ پَیی مےٚ کیٛاہ چھُ کَرُن۔ أمِس چھِ ہیٚچھناوان وارٕ وارٕ، مگر گژھان کَمہِ سۭتۍ چھُ أمِس یہِ دٲخٕل؟ گوٚو واوٕ سۭتۍ، رَٹان تہِ چھُ یہِ واوٕ سۭتی۔ گژھان چھُ أمِس پٮ۪ٹھٕ کَنۍ یِتھ کٔنۍ، مطلب، موبایل آسہِ، چھُ واوٕ سۭتی کَران رِکاڈِنٛگ، کَتھ چھِ کَران، ہُہ چھُ کَران۔ پَتہٕ چھُ چِپہِ منٛز اَتھ گژھان یہِ جمع، یِتھَے کٔنۍ چھُ اَسہِ گژھان یہِ جمع میموری منٛز۔ اَسہِ تہِ چھِ میموری پَنٕنۍ۔ ہر کٲنٛسہِ اِنسانَس چھِ پنٛنہِ پنٛنہِ میموری پَنٕنۍ پَنٕنۍ لِمِٹ۔ ییٚلہِ دَہ بَہہ ٹٮ۪نشَن چھِ گژھان، پَتہٕ چھُ سُہ تٔمِس مان ژٕ فرٛسٹرٛیشَن یِوان۔ تَمہِ زیادٕ چھَنہٕ کٲنٛسہِ لِمِٹ۔ وَنو کَمہِ زیادٕ چھِ کٲنٛسہِ لِمِٹ؟ دَہ بَہہ پریشٲنی اگر پٮ۪نَس، یہِ گژھِ ٹٮ۪نشَنی۔ پَتہٕ ہیٚکہِ نہٕ أمِس دٮ۪ماغ پوٗرٕ کٲم کٔرِتھ کینٛہہ۔ یُس یہِ دٮ۪ماغ چھُ، یہِ چھُ اَکہِ قٕسمُک اَکھ، مان تہٕ ژٕ، یہِ ہسا یہِ، نہ یہِ اَکھ ہیٖرا اَکھ۔ یہِ چھُ جَرُن وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ جَرُن، جَرُن۔ أتھۍ چھُ پَتہٕ تیوٗت قۭمَتھ، یوٗت قۭمَتھ نہٕ ورلڈَس منٛز کُنہِ چیٖزَس چھُ۔ تٔمۍ سۭتۍ چھِ وَنان اشرف المخلوقات۔ اشرف المخلوقات گٔے نہٕ یِم عام۔ اشرف المخلوقات گوٚو سُے ارضِ خلیفہ، بَنیو یہِ ارضِ خلیفہ۔ یِتھَے کٔنۍ چھُ، مان تہٕ ژٕ، یُس یہِ واو چھُ، واوَس چھُ واریاہ طاقت۔ واوٕے چھُ عقل بِگڑاوان تہِ، واوٕے چھُ عقل بَناوان تہِ، واوٕے چھُ عبادت کرناوان تہِ، واوٕے چھُ پِنہم بوٗد کران۔ أتھۍ منٛز چھُ بٔسِتھ۔ مگر واو چھُنہٕ تہِ کینٛہہ، یَتھ مطلب واریاہ عٲرِف چھِ وَنان، واو ہسا چھُ خۄدا۔ خۄدا چھُنہٕ واو کینٛہہ۔ وۄنۍ گوٚو، اَتھ منٛز چھُ تٔمۍ سُنٛد آسُن۔ یہِ چھُ، مان تہٕ ژٕ، اَسہِ نِش واتان تیٚلے، ییٚلہِ أمِس واو اَسہِ نِش چھُ اَنان۔ نَتہٕ ییٚتیُک یہِ چھُنہ، تور چھُنہٕ واو۔ أمِس چھُ واو وَنان۔ یِتھ کٔنۍ أسۍ راکٮ۪ٹ چھِنہ ییٚتہِ ترٛاوان، پَتہٕ چھُ آسان أمِس کُنہِ جایہِ گژھُن۔ أمِس چھِ آسان کَوَر، أمِس چھِ آسان واریاہ یِم گاڑِ لٲگِتھ۔ یہِ چھُ تِمَن گاڑٮ۪ن منٛز سفر کَران۔ پَتہٕ چھِ پٮ۪وان اَکھ اَکھ گٲڑۍ، اَکھ اَکھ گٲڑۍ۔ گۄڈٕنِکِس آکسیجنَس، یُس اَسہِ آکسیجن چھُنہ، اوٚتَتھ تام چھِ کھسان اَکھ گٲڑۍ۔ اَمہِ پَتہٕ چھِ نیران پَتہٕ بیٛاکھ گٲڑۍ۔ تَتھ چھِ آسان بدل گیس، تَتھ چھِ آسان بیٛاکھ۔ اینڈَس چھُ نیران راکٮ۪ٹَس، سُہ چھُ واتان پنٛنِس مدارَس منٛز، یوٚت تٔمِس واتُن چھُ۔ مگر ہُم چھِ پٮ۪وان ؤسۍ۔ یِتھَے کٔنۍ چھُ خۄداے سُنٛد آسُن، روح یُس چھُ، اَمر یُس چھُ، یہِ چھُ اَسہِ نِش واتان ہوہٕکہِ صوٗرتَس منٛز، یعنی کہِ ہوہٕے اَسہِ نِش اَنان، ہوہٕے چھُ یہِ بَساوان تہِ۔ اگر نہٕ اَسہِ ہوا روزِ، أسۍ مَرو، أسۍ پٮ۪مو۔ یِتھَے کٔنۍ چھُ واو تہِ اَتھ سۭتۍ، أتھۍ سۭتۍ چھُ واوُن تہِ۔ واو چھُنہٕ اَمہِ نِش جُدا کِہیٖنۍ۔ مطلب، ژٕ کر واوَس، اَتھ ہواہَس کر ژٕ اورٕ یور، ژٕ وٕچھ نار گژھِ نہ پٲدٕ۔ نَتہٕ چھَنہٕ نارَس کانٛہہ الگ بُنیادٕے۔ یِتھ کٔنۍ آبُک چھُ اَسہِ یِوان اَتھِ، چھُنہ یِوان اَتھِ اَصٕل پٲٹھۍ، واو تہِ چھُ یِوان اَصٕل پٲٹھۍ اَتھِ۔ نہ یہِ میٚژ تہِ چھِ یِوان اَصٕل پٲٹھۍ اَتھِ، چھُنہ یِوان؟ اچھا، واو تہٕ نار، یِم چھِنہٕ یِوان اَتھِ اَسہِ۔ بہٕ چھُس نہ پَنُن وَنان، بہٕ چھُس سُے وَنان۔ مطلب، وٕنی کر ژٕ ییٚکیٛاہ یی مِثال چھِ کَتھ۔ اَتہِ گژھِ نار پٲدٕ، ژےٚ یی اَتھِ۔ یی تیٚلہِ اَتھِ، ییٚلہِ اَتھ حد بَڑِ، حدٕ ییٚلہِ نیرِ۔ مگر ییٚلہِ أسۍ اَتھ یہِ حدٕ کَڑون نہ، تیٚلہِ چھُ سٲنِس جِسمَس تہِ خطرٕ، اگر یہِ حدٕ بَڑِ۔ یہِ گژھِ درمیانَس منٛز آسُن، کیٛازِ تیٚلہِ گژھِ اَسہِ آبٕچ کٔمی۔ اگر یہِ حدٕ بَڑِ، اَسہِ زَن وۄتھِ ریٚہہ یا مطلب تیوٚنٛگُل لَگان، اَسہِ گژھِ آبٕچ کٔمی، أسۍ دَزو، أسۍ مَرو۔ اَتھ چھُ کانٛہہ حد۔ یِتھَے کٔنۍ چھُ واوَس تہِ کانٛہہ حد سٲنِس جِسمَس منٛز۔ ہر کُنہِ ژۄشوٕنی چیٖزَن چھُ حد۔ کانٛہہ ویٚٹھِ تہٕ کَران چھُس دود۔ کٲنٛسہِ آبٕچ لیول زیادٕ گژھِ تہٕ گژھٮ۪س یہِ ہسا یہِ نموٗنیا۔ کٲنٛسہِ آبٕچ کَم گژھِ تہٕ یِنَس چکر۔ ہر کُنہِ چیٖزَس چھُ مطلب، یہِ چھُ مان ژٕ مقدارَس منٛز۔ ساروی کھۄتہٕ زیادٕ چھُ أمِس آب۔ یہِ کایناتَس منٛز تہِ چھُ 75% آب، أمِس تہِ چھُ 75% آب۔ اگر أمِس کٔمی پیٖشی گژھِ، کھسٮ۪س تَپھ۔ اگر زیادٕ گژھٮ۪س، کھسنَس تۭر، کَرٮ۪س زُکام۔ مگر یُس یہِ واو چھُ، واوٕے چھُ کران سارنٕے کنٹرول، نارَس تہِ، میٚژِ تہِ تہٕ آبَس تہِ کنٹرول چھُ کران یِہوٚے۔ یِہوٚے چھُ اَسہِ مطلب ماران تہِ، ماران تہِ چھُ یِہوٚے۔ واوٕے چھُ اَسہِ ماران۔ واوٕے چھُ اَسہِ صاف تہِ کران۔ واوٕے چھُ من۔ أتھۍ منٛز چھِ اَسہِ گنٛدگی گٔمٕژ۔ واوسٕے منٛز چھُ، واو چھُ، من چھُ واو۔ پَوَن یَتھ وَنان چھِ۔ یہِ چھُ مان ژٕ واوسٕے منٛز چھِ اَسہِ گنٛدگی گٔمٕژ۔ کَمَن؟ خیالَن، نفسٲنیت چھِ گنٛدگی چھِ گٔمٕژ۔ واوٕ سۭتی گژھِ صاف تہِ۔ یُس أسۍ شاہ نِوان چھِ، اَنان چھِ، اللہ ہو پَران چھِ، اَمے سۭتۍ گژھِ یہِ من صاف۔ نَتہٕ گژھِ نہٕ کُنہِ تہِ بَلاے سۭتۍ گژھِ نہٕ صاف۔ ژٕ کر تہٕ دُنیاہُک طاقت استعمال، یہِ من گژھِ نہٕ صاف زانٛہہ، سوالٕے چھُنہٕ۔ خٲلی گژھِ، وۄنۍ کیٛاہ چھُ یہِ؟ منسٕے منٛز چھُ سورُے بٔسِتھ، منسٕے منٛز چھُ خۄداے سُنٛد آسُن چھُ۔ مگر یہِ اَسہِ تیٚلہِ اَتھِ، ییٚلہِ اَسہِ من صاف آسہِ۔ من ما چھُ صاف کِہیٖنۍ، من چھُ غلاظتہٕ سۭتۍ بٔرِتھ۔ اَتھ چھِ مُختٔلِف خیال، اَتھ چھِ مُختٔلِف یِم پردٕ کھٔتۍمٕتۍ۔ بہٕ اوسُس نا وٕنی وَنان، پردٕ منٛز کُس پردٕ ووٚتھ؟ چھُنہ یہِ ووٚنمُت سُہ اکھ واکھ اکھ۔ پتہٕ چھےٚ پَے کُس پردٕ ووٚتھ، کتٮ۪تھ گٔیہِ کٔمی تہٕ مےٚ پیوٚو یہِ نظر اَتھ کُن تہٕ مےٚ گوٚو یَلہٕ۔ یعنی کہِ یُس یہِ دٲیِم چھُ، دٲیِم مطلبن یہِ ہسا یہِ چھُنہ میون یہِ واوٕے اللس تہِ ہٮ۪تھ فرمان، واوٕے آو اللس تہِ ہٮ۪تھ مےٚ نِش فرمان۔ یعنی کہِ ژےٚ ہسا چھُتھ کوٚرمُت اللس تہِ رۄبِکُم آو اورٕ، یعنی کہِ بہٕ چھُس نا تُہُنٛد رۄب۔ یہِ آو نا واونٕے، کٔمۍ ووٚن؟ یہِ چھِ پیٖر سٕنٛز کَتھ۔ ژٕ مان مےٚ رب، ژٕ مان مےٚ تھوٚد، ژٕ مان مےٚ سورُے۔ بوٗزتھٕ؟ یہِ بہٕ وَنَے، ژےٚ چھُے تی کَرُن۔ مےٚ دوٚپُس، اَدٕ کیٛاہ، یہِ ژٕ وَنَکھ، بہٕ کَرٕ تی۔ اچھا، اگر نہٕ بہٕ وۄنۍ یہِ کَرٕ، یہِ پھُٹ نا؟ اچھا، خاص طور وۄنۍ أمۍ کَتھ، دوٚپُن، واوٕے اللس تہِ ہٮ۪تھ فرمان، فرضے دٲیِم پالناوان۔ پَتہٕ چھُ أمِس دَپان، پال سا، فرضے دٲیِم پال ژٕ۔ اَتھ منٛز چھُ یہِ سورُے۔ اَمہِ سۭتۍ گژھنَے ژےٚ سٲری چیٖز حل۔ پریشٲنی تہِ روزی نہٕ کِہیٖنۍ، پوشی تہِ نہٕ کٕہٕنۍ، یہِ من تہِ گژھی صاف، ٹینشن گژھی نہٕ، پریشٲنی گژھی نہٕ، کانٛہہ غم گژھی نہٕ، مطمئنس پٮ۪ٹھ روزکھ، من گژھی نہٕ ژےٚ مطلبن کُنہِ چیٖزس سۭتۍ مطلبن یہِ ہسا خٲہِشات گژھنَے نہٕ، نفسِ امار بڑی نہٕ۔ یہِ تٔمِس نفرس چھِنہٕ یِم چیٖز گژھان یُس دٲیمس سۭتۍ روزِ۔ دٲیمس چھُ واریاہ طاقت، یہِ چھُ ہر کُنہِ مذہبس تہٕ ہر کُنہِ دیٖنس منٛز چھُ دٲیِم۔ وۄنۍ چھُ کُنہِ جایہِ اللہُ، کُنہِ جایہِ چھُ اُنسُ، کُنہِ جایہِ چھُ کینٛہہ فرق۔ مگر شاہس سۭتۍ چھُ روزان اکثر۔ اَمے سۭتۍ چھِ گژھان صفٲیی۔ یِہوٚے، یہِ تہِ چھُ واوٕے۔ وٕچھ تِمو واوس کوٗتاہ طاقت چھُ۔ ہر کُنہِ چیٖزس چھُ واوٕے پکناوان۔ مگر واوٕے چھُ دِوان زُو تہِ، جان تہِ چھُ دِوان واوٕے، واوٕے چھُ کڑان تہِ۔ گۄڈٕنیتھ چھُ ڈمپ گژھان واوٕے کُنہِ چیٖزس منٛز۔ مطلب، مثال وَنو أسۍ قطرٕ۔ أسۍ وٕنہِ اوس نا اَتھ منٛز بٲتھ چلان یہِ نرمل۔ نرملُک بٲتھ اوس نا چلان، نرمل گوٚو قطرٕ۔ نرملس منٛز چھُ گۄڈٕنیتھٕے گژھان واوٕے ڈمپ۔ تٔتھۍ سۭتۍ چھُ آسان کینٛہہ، تٔتھۍ سۭتۍ چھُ آسان کینٛہہ گژھان چھُ۔ پٮ۪ٹھ چھُ کھسان پتہٕ جان۔ واو تہِ چھُس آسان سۭتی، روح تہِ چھُس آسان سۭتی۔ ترٛےٚ چیٖز چھِ یِم اَکے ساتہٕ ڈمپ گژھان۔ پتہٕ چھِ اَتھ کھسان پٮ۪ٹھٕ کَور۔ واوُک تہٕ میٚژِ ہُنٛد۔ بنان، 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 بنان چھُ، گژھان چھُ یہِ، مان تہٕ ژٕ کانٛہہ زُو زات کھڑا، کانٛہہ تہِ زُو زات۔ اِنسانٕے یوت نہٕ کانٛہہ، بنان چھُ یہِ زُو زات۔ پتہٕ ییٚلہِ یہِ زُو زات پکان چھِ، یہِ چھُ واوٕ سۭتی پکان۔ اگر نَے واو آسٮ۪س، یہِ دَرِ نہٕ پیٖنٛتِس کھنٛڈ۔ اگر باقین چیٖزن گژھِ نا کمی پیشی، نِبٮ۪س، چلٮ۪س، مگر اگر واوس گژھِ نا کمی پیشی، 5 مِنٹن ہیٚکہِ نہٕ یہِ دٔرِتھ کِہیٖنۍ۔ سُہ نا اکھ موے تہِ چھُم دوٗر، سُہ چھُس نہٕ اکھ موے دوٗر۔ آ، پتہٕ ییٚلہِ تِم کُنہِ جایہِ واتان چھُ، پنُن مُقام، پنٕنۍ جاے یۄس چھِ تٔمِس روحس، تور چھُنہٕ واو پاو لگان کِہیٖنۍ۔ واو چھُنہٕ تور لگان۔ یِتھَے کٔنۍ چھُ، مان تہٕ ژٕ یہِ ہسا یہِ، کُلُّ مَن عَلَیہا فان کریو، ستھ زٔمیٖن بیٚیہِ نَو آسمانو۔ یعنی کہِ یِم مطلبن أمۍ جمع ٲسۍ کٔرمٕتۍ، یِم أمۍ بنٲومٕتۍ ٲسۍ واون، پانے ٲسۍ یِم کٔرمٕتۍ کھڑا یِم۔ یِہوٚے کرِ یِمن ختم تہِ۔ مران ییٚلہِ اِنسان چھُ، گۄڈٕنیتھٕے چھُ أمِس شاہ نیران، آکسیجن نیران۔ چھُس نا نیران؟ آکسیجن درٛاو، ختم کھیل۔ کران چھِس ییٚتٮ۪تھ کیٛاہ تام، بیٚیہِ آکسیجن دِوان، ہُہ کران، یہِ کران۔ تٔمِس چھِ أمِس کران کوٗشِش، أمِس گوٚژھ واو واپس اَژُن اندر۔ أمِس گوٚژھ ہارٹ وۄتھُن، أمِس گوٚژھ آکسیجن کھسُن وَسُن۔ گوٚو، اگر أمِس یہِ درٛاو، واو درٛاو أمِس، آکسیجن درٛاو أمِس، أتھۍ سۭتۍ چھُ أمِس روح تہِ نیران، أتھۍ سۭتۍ چھُ أمِس نار تہِ نیران۔ منٛزٕ چھُ پیوٗنٛت رَٹھ گژھان، چھُ گژھان ٹھنڈٕ۔ گژھان چھُ، أمِس چھُ یَکھ کھسان۔ اَمہِ پَتہٕ کٔژ؟ اَمہِ پَتہٕ چھِ زٕے چیٖز روزان، آب تہٕ میٚژ، یُتُے چھُ پَتہٕ روزان۔ پَتہٕ چھِ ترٛاوان یِم قبرِ منٛز۔ برزخس منٛز چھِنہٕ واتان میٚژ تہٕ آب کینٛہہ، برزخس منٛز واتان یہِ ہُم۔ سُہ تہِ واو نیٖرِتھ۔ واو تہِ واتہِ نہٕ تور کِہیٖنۍ برزخس منٛز۔ واوس چھَنہٕ تَتہِ کٲمٕے۔ برزخس منٛز چھَنہٕ واوس کٲمٕے، نہ چھُ تَتہِ نارس کٲم۔ تور واتہِ صرف روح، امرِ رۄب، سون روح۔ تِم چھِ آمٕتۍ تہِ تورے، آمٕتۍ تہِ۔ وۄنۍ وَنو أسۍ کہِ منسٕے منٛز چھُ مےٚ سورُے بٔسِتھ۔ أتھۍ منٛز چھُ مےٚ ازل لون تہِ لیکھِتھ۔ مےٚ چھُ منہٕ منٛزَے وۄتھان خیال، منٕے چھُ مےٚ وَنان، ہُہ کر، یہِ کر۔ بہٕ کَرٕے نہٕ تہِ، یہِ نہٕ مےٚ منَس منٛز لیکھتٕے آسہِ۔ یہِ مےٚ منَس منٛز لیکھِتھ آسہِ، تی چھُس بہٕ کران، تُکنُے چھُس بہٕ گژھان۔ کٲنٛسہِ ٲسۍ راتَس دۄہَس پَران، ہے، ہُتھ کٔنۍ کر تہٕ، یِتھ کٔنۍ کر تہٕ، یَپٲرۍ گژھ تہٕ، سُہ چھُنہٕ یورُک کَتُن مانان۔ سُہ چھُ پَننُے کران۔ یِہوٚے کِتاب چھِ مطلب روز اَسہِ کھوٗلِتھ وٕنکیٚس۔ یہِ چھِ یَلہٕ، اَتھ چھُ یِوان لیکھنہٕ۔ یہِ چھُ تہِ چھُ حضرت آدم چھُ۔ بیٚیہِ چھِ یِم زُو ذات، یِم چھِ أمِس آسٲیشہِ خٲطرٕ۔ کُلۍ کٔٹۍ، دُنیا، کاینات، ییٚمہِ سٕنٛدِ چانہِ میانہِ آسٲیشہِ خٲطرٕ۔ مگر وۄنۍ گژھان کَمہِ سۭتۍ چھُ؟ وۄنۍ وٕچھ تہٕ وۄنۍ أمِس کُس چیٖز چھُ یہِ ژَرناوان، بوزناوان، وَنناوان؟ صرف چھُ واو۔ واوَس کوٗتاہ طاقت چھُ۔ دُنیاہَس منٛز یِم تہِ اَسہِ مطلبن کامہِ چھِ، مطلب گَرٕ چھُ، بار چھُ، کارٕبار چھُ، پَکُن چھُ، سفر چھُ، یہِ چھُ سورُے واوَس پٮ۪ٹھ دٔرِتھ۔ اَتھ مےٚ ووٚن لامُک ییٚتہِ مےٚ وُچھمَے راج، عام خاص تَس چھی محتاج، رَچھنی صفات چھی لامَس، عاشق سَران چھی میٖمَس۔ یعنی کہِ اَمے لامکُے چھُ راج۔ وۄنۍ اگر وۄنۍ دوٚیمِس صوٗرتَن منٛز وٕچھو، دوٚیمٮ۪ن صوٗرتَن منٛز وٕچھو، شیطان یُس چھُنہ شیطان، شیطانَس سۭتۍ چھُ أمِس کنٹیکٹ واریاہ واوَس۔ أمِس سۭتۍ چھُ أمۍ سُنٛد واریاہ، واریاہ نہ مطلب، بہٕ ہٮ۪کہٕ نہٕ اَتھ پوٗرٕ ؤنِتھ کینٛہہ۔ شیطانَس تہٕ واوَس چھُ واریاہ کمباین۔ یِمن چھُ واریاہ پانہٕ ؤنۍ اَتھٕ واس۔ اگر نہٕ یِمن اَتھٕ واس آسہِ نا، تیٚلہِ کَرِ یہِ اَسہِ تہِ برباد۔ مےٚ چھُ اَتھ ووٚنمُت، شیطان نفسن وۄتلاوان، آدمس وُشکے دانہٕ کھیاوان، جنتے آس پرناوان۔ یِتھَے کٔنۍ چھُ شیطان اَسہِ نِش۔ أمِس چھِ تِم چیٖز دِنۍ اَسہِ، یِمو چیٖزو سۭتۍ اَسہِ پانَس تہِ واتہِ فٲیدٕ، بیٚیِس تہِ واتہِ فٲیدٕ۔ چھِنہ واریاہ تِم تہِ مطلبن کار کران، ییٚمہِ سۭتۍ لُکن یِزا چھُ، ییٚمہِ سۭتۍ دُنیا بدنام چھُ، خاندان بدنام چھُ، دیٖن بدنام چھُ۔ یہِ کُس چیٖز چھُ کرناوان؟ گوٚو، یُس یِمن شیطان چھُ، سُہ چھُنہٕ یِمن قابوٗسٕے منٛز، سُہ چھُ حدٕ درٛامُت سُہ شیطان۔ شیطانس چھُ واریاہ طاقت، یہِ چھُ سٲنِس وجوٗدس پٮ۪ٹھ تیٖتِس کالس کور کٔرِتھ، تیٖتِس کالس اَسہِ مطلب کنٹرول کٔرِتھ، ییٖتِس کالس أسۍ زِندٕ چھِ۔ تیٖتِس کالس چھُ یہِ ایٖمانس آسان ظالم۔ تیٖتِس کالس کم کم اولوالعزم وٲلٮ۪ن۔ أمِس کونہٕ آسہِ خبر کوٗتاہ دٮ۪ماغ، أمِس کونہٕ آسہِ خبر کوٗتاہ علم، أمِس کونہٕ آسہِ خبر کوٗتاہ مان تہٕ ژٕ ہسا یہِ اَتھ پٮ۪ٹھ نفسِ مطمئنس پٮ۪ٹھ کنٹرول۔ شیطان چھُ آسان زاگان أمِس، بہٕ کپٲرۍ یِمہٕ أمِس۔ یِتھ کٔنۍ دُشمن چھُنہ آسان کٲنٛسہِ دُشمنس زاگان، بہٕ کِتھ کٔنۍ والن یہِ مدٕ، کپٲرۍ والہٕ کرس یہِ، تِتھے کٔنۍ چھُ أمِس یہِ زاگان آسان، یہِ شیطان۔ وۄنۍ چھُ أمِس پانسٕے تام، أمۍ شیطانس کیٛاہ کوٚر اوپ ژوپ۔ ییٚمۍ أمِس اوپ ژوپ آسہِ کوٚرمُت، تیٚلہِ ستایس نہٕ کینٛہہ، تیٚلہِ چھُ یہِ مومِن بنان۔ تیٚلہِ چھُنہٕ یہِ شیطان ابلیس روزان کینٛہہ۔ تیٚلہِ چھُ روزان یہِ عزازیل۔ کیٛاہ چھُ روزان؟ عزازیل۔ تیٚلہِ چھُ عزازیل بنان۔ عزازیل چھُ بنان مومِن پتہٕ۔ ہُم زٕ درجہٕ چھِ أمِس خرٲبی ہٕنٛدۍ۔ عزازیلس چھِ ہُم زٕ درجہٕ خرٲبی ہٕنٛدۍ۔ ابلیس تہٕ شیطان، یِم چھِ خرٲبی ہٕنٛدۍ درجہٕ۔ عزازیل یُس چھُ، سُہ چھُ اصل درجہٕ۔ سُہ چھُ اصل، تیٖتِس کالس اوس نہٕ سُہ ڈوٚلمُت کینٛہہ۔ سُہ ڈوٚل، پیوس ناو ابلیس۔ پتہٕ آو دُنیاہس منٛز شیطان بٔنِتھ۔ نفر چھُ کُنُے۔ چھُنہ؟ وۄنۍ چھُ ہر کٲنٛسہِ پانس نِش سُہ۔ چھُنہ؟ شیطان سۭتۍ چھُم پانس، ہر وِزِ زاگان ایٖمانس۔ نفسِ امار رٹُنُے حدس، چھُے فتوا سُے عاشقس۔ اگر نہٕ نفسِ امار حدس رٹہِ، تیٚلہِ گژھٮ۪س خرٲبی، تیٚلہِ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، کُنُے پکہِ نہٕ تیٚلہِ۔ ژٕ وٕچھ تہٕ یِم تہِ مطلبن یتھ سٲنِس صوٗفی ازمس منٛز، یِم تہِ پیغمبر، یِم تہِ مطلبن اوتار، یِم تہِ مطلبن یہِ ہسا یہِ ٲسۍ، تِمو چھُ نفسِ امار کنٹرول کوٚرمُت۔ نفسِ امار کنٹرول مطلب کیٛاہ گوٚو؟ تِمن اوس نہٕ تیُتھ گُزارٕے، تِمن اوس نہٕ تیُتھ مال و دولتھٕے، کٲنٛسے کٔر نہٕ۔ اگر تِم مال و دولت آسہِ ہا، گُزار آسہِ ہا، گوٚو نفسِ امارس چھِ تِم غۄلام روٗدمٕتۍ، تِمو چھِ یِم چیٖز کٔرمٕتۍ حٲصِل۔ ژٕ کر نظر، تِمن اوس ہا کنٹرول کِنہٕ نہ؟ مطلب، کُس خرچایہِ ستھ پدم، کُس خرچایہِ بٲگرایہِ؟ یہِ چھِ سیٚز کتھ۔ کُس دپہِ غمن تُہۍ یِیِو مےٚ نِش، بہٕ کرو تۄہہِ جاے سیٖنس منٛز، ؤلِو پریشٲنیو۔ یہِ چھِ عٲرِف ٲسِتھ ونان۔ کُس والہِ مسلہٕ پانس، پتہٕ والہِ کٔنٛڈۍ۔ اوس نا والان اکھ پٲکِستان یُس چھُ، کُس کرِ تہِ؟ تیُتھ اوسُس طاقت تہٕ اختاب وولُن بۄن، سٲری زٲلِن تتہِ۔ تیوٗتاہ طاقت اوسُس۔ مگر ییٚلہِ تہِ مطلبن تٔمِس یہِ نفسِ امار کنٹرولس منٛز اوس، تہٕ شیطان پوٗر نہٕ تٔمِس کینٛہہ، یہِ چھُ اپٲری اَمے کِنۍ۔ أمِس چھُ، شیطانس چھُ مطلبن راس، یہِ چھُ نفسِ امارٕ کِنۍ اَژان، تَمے مٔنٛزۍ چھُ یہِ کران کور۔ پتہٕ ییٚلہِ اَکہِ لٹہِ مےٚ گٔے نا کُنہِ چیٖزس پٮ۪ٹھ رغبت گٔے مےٚ، مےٚ گٔے حٲل، پتہٕ چھُس نہٕ بہٕ ترٛاوان سُہ کِہیٖنۍ۔ وارٕ وارٕ، وارٕ وارٕ یہِ مےٚ آسان یِوان ویوان چھُ آسان، یہِ چھُ گژھان ختم۔ ہر کُنہِ مذہبس تہٕ دیٖنس ژاے یِتھی چیٖز، مطلب، بہٕ زن چھُس دیٖنُک دعویٰ کران یا ہیٚنٛدۍ زن چھِ کران دیٖنُک دعویٰ۔ ییٚمہِ وِزِ یِمن، مطلب، یِمے نفسِ امٲری ژایہِ، مٲلیت ژایہِ، عٲش آرام ژاے، شیطان گوٚو یِمن پٮ۪ٹھ غٲلب۔ ییٚلہِ شیطان غٲلب گوٚو، یِمن اصل چیٖز ٲسۍ، یِمن، مطلب، اصل، مطلب، وتہٕ آسہٕ، تِم ترٛایہِ یِمو۔ اگر نہٕ أسۍ واوس سۭتۍ روزو نا، واوس سۭتۍ روزو، یِم تہِ واوس منٛز پاور چھِ، یِم تہِ واوس منٛز اختیار چھِ، أسۍ چھِ تِمو نِش روزان دوٗر۔ نفس ییٚتہِ ہے اورَے میٖنِتھ، گژھکھے ژیٖنِتھ کٔڑۍزٮ۪س تہٕ پھوت، دم دِیو حقس لال گژھ زیٖنِتھ، نتہٕ چھُے کُل نفسن ذائقۃ الموت۔ نفس کیٛاہ چھِ؟ شاہ۔ یِم چھِ شاہ، بیٚیہِ چھُنہٕ کینٛہہ۔ یِم کھسان وسان شاہ شاہ۔ یِمے چھِ نفس۔ یِمے چھِ مان ژٕ پنٕنۍ بناوٕنۍ، یِمے چھِ صاف کرٕنۍ۔ پتہٕ چھُ أتھی گژھان روحِ لطیف تہٕ روحِ کثیف چھُ أتھی گژھان، بیٚیہِ چھُنہٕ کینٛہہ۔ خراب آسنے، گنٛدٕ آسنے تہٕ گوٚو روحِ کثیف۔ اصل آسنے تہِ بنہِ روحِ لطیف۔ واتکھ ژٕ بیٚیہِ تور۔ اگر نہٕ یہِ آسکھ، تیٚلہِ چھُکھ ژٕ ییٚتھٕے۔ اگر روحِ کثیف آسکھ، تیٚلہِ چھُکھ ژٕ ییٚتھٕے۔ ییٚتٮ۪تھ نیرکھ، ہُتٮ۪تھ گژھکھ بیٚیہِ جایہِ۔ بنان چھِ تہٕ پتہٕ تِم بھوٗت پریت۔ بعضی چھِ تِم ستاوان تہِ پتہٕ۔ یِمن پرگی چھِ آسان، یِم چھِ حٲصِل کران کُنہِ تہِ صوٗرتس منٛز، دپان، أسۍ کرو یہِ حٲصِل۔ ہُمِس چھَنہٕ یِم چیٚٹہِ روحِ لطیفس کینٛہہ، سُہ چھُ لطافس کُن گژھان، سُہ چھُ لطیفس کُن گژھان۔ تٔمِس چھِنہٕ یِم چیٚٹہِ۔ پتہٕ چھِ تٔمِس پنٕنۍ مرضی کیٛاہ کرِ تہٕ کیٛاہ نہٕ کرِ۔ یہِ چھُ ییٚتٮ۪تھ یہِ اِنسان چھُ، اِنسانس، حیوانن منٛز تہِ چھُنہٕ شیطان کینٛہہ۔ حیوانن منٛز چھُنہٕ شیطان، اِنسانن منٛز چھُ شیطان۔ کیٛازِ؟ یہِ چھُ أمۍ سٕے دُشمن۔ کیٛازِ چھُس دُشمن؟ خۄدایَن تھیوٚک نا أمۍ سُنٛد؟ ملکن منٛز تھیوٚکُن نا؟ از یہِ خلیفہ بناوُن بہٕ۔ تِمو دوٚپُس، ہے، از کری فتنہٕ فساد۔ بوٗزتھٕ؟ حالانکہ تِم ووٚن، یہِ اتھٕ بنووُن۔ بوٗزتھٕ؟ پتہٕ کیٛاہ ووٚنُکھ؟ دوٚپُن، میں نے اس میں اپنی روح پھونک دی۔ ووٚنُن سارنٕے۔ ہُمِس آو نہٕ سمجھی، تٔمِس روٗد شکٕے۔ ابلیسس روٗد شکٕے۔ تٔمۍ ووٚنُس نہٕ سجدٕ کینٛہہ، دوٚپُس، ہے، ژےٚ چھُتھ ووٚنمُت اَسہِ مگر کٔرۍزٮ۪ن سجدٕ کِہیٖنۍ، بہٕ کیٛازِ کرس؟ دوٚپنَس، أزکہِ پٮ۪ٹھ گوٚو سُہ أمۍ سُنٛد دُشمن۔ قیامتس تام چھے ژےٚ مۄہلت۔ یُس ژےٚ تگی پھساوُن، گژھ پھساوُن۔ یُس میون آسہِ، سُہ پھسی نہٕ کینٛہہ۔ چھےٚ یِم زٕ وَتہٕ، اَکھ چھِ شُکرٕچ وَتھ، بیٚیہِ چھِ کُفرٕچ وَتھ۔ یِمے چھِ زٕے وَتہٕ۔ اَکھ گوٚو، اَکھ چھُ رَٹان جنت، بیٛاکھ رَٹان جہنم۔ گوٚو، شیطانَس کوٗتاہ طاقت چھُ اَتٮ۪تھ تیٚلہِ؟ اَپوزِٹ چھُ خۄدایَس۔ برابر۔ اگر یہِ اَسہِ مطلبن ڈالان چھُ کانٛہہ، اَسہِ کُس چھُ ڈالان؟ شیطانٕے چھُنہ ڈالان۔ وۄنۍ چھِ وٕچھان أسۍ مطلبن شیطانَس تہِ کوٗتاہ طاقت چھُ۔ طاقت چھُ أمِس واریاہ۔ لۄکٕٹ ہستی چھَنہٕ کینٛہہ۔ ملکن اوس سردار، زیُٹھ اوسُس۔ شیطانس ووٚدُتھ بار، دُنیا ژوٚتہوکس کار، پوٚز تۄہہِ اَپُز اِظہار، مےٚ ما کینٛہہ تہِ خبر چھم۔ بوٗزتھٕ؟ تیٚلہِ کر ٲسٕم بۄد، اوٚنتھس تیٚلہِ از عشقہِ خۄد، وۄنۍ رَس نافرمان، مےٚ ما کینٛہہ تہِ خبر چھم۔ أمۍ سُنٛد زَن مطلب یہِ فلاسفی چھِ وٮ۪ژھنٲومٕژ أمۍ شٲعرَن یہِ شیطانَس کیٛاہ دٔلیٖل چھِ تہٕ پَتہٕ کیٛاہ دٔلیٖل گٔیہِ۔ پٲدٕ کٔمۍ کوٚر؟ خۄداینٕے نا۔ وۄنۍ وَنو، شیطانَس چھُ پَنُن طاقت تہٕ تٔمۍ کوٚر پنٛنہِ طاقتہٕ سۭتۍ یہِ غلطی تہِ۔ نہ، تَتھ منٛز تہِ آسہِ ہا کینٛہہ مَسلہٕ۔ سُہ کیٛازِ کَرنووُکھ یہِ غلطی؟ شیطان۔ یعنی کہِ اَتے یی نا، مطلب، حق تہٕ ناحق پرزناونہٕ، ییٚلہِ شیطان چھُ۔ اگر سٲری جنتس کُن گژھن، جہنمی کُس بنہِ؟ جہنمی کُس بنہِ؟ یہِ چھِ سیٚز کَتھ۔ دوٚپنَس، کَتھ کِتھ چھُکھ ژٕ یِم جامہٕ رنٛگان؟ دوٚپنَس، رنٛگوٕنۍ چھُس کٲنٛسہِ ہٮ۪وان۔ دوٚپنَس، رنٛگوِتھ چھِم ہَتھ ہٮ۪وان۔ چھُنہ وَنان؟ مےٚ تہِ باو تہٕ پَنُن آسُن۔ پان پَنُن چھُ تھرِ کاسُن۔ من میون چھُ مدہوستو، أمۍ کٔرنم کۭتیاہ بل۔ ساسہِ منٛزا اکھا مستو، نتہٕ مالہِ رٔٹِن سٲری تل۔ واوٕے گژھنَے گٔژھِتھ ژوران، واوٕے نار چھُم زالان۔ واوٕے گژھنَے گٔژھِتھ ژوران۔ واوٕے نار چھُم زالان۔ واوٕے گژھنَے گژھِ سوران، واوٕے نار چھُم زالان۔ واوٕے نیٖرتھٕے ہوٚکھ تابان، دِلے مُنتہا چھُم پھیران۔ دِلے مُنتہا چھُم پھیران، واوٕے گژھنَے گٔژھِتھ سوران، واوٕے نار چھُم زالان، واوٕے آب پکناوان، واوٕے نار چھُم زالان، واوٕے کھاہ ٹھہراوان، واوٕے نار چھُم زالان۔ واوٕے پُرزٕ پٔرزٕ کریو، ستھ زٔمیٖن نَو آسمانو۔ واوٕے پُرزٕ پٔرزٕ کریو، ستھ زٔمیٖن نَو آسمانو۔ واوٕے پٔرزٕ پٔرزٕ کریو، ستھ زٔمیٖن نَو آسمانو۔ ستھ زٔمیٖن نَو آسمانو۔ واوٕے بیوٚن کرِ ژوٚن یکھ عام۔ واوٕے نار چھُم زالان۔ واوٕے بیوٚن کرِ ژوٚن یکھ عام، واوٕے نار چھُم زالان۔ واوٕے بیوٚن کرِ۔ واوٕے بیوٚن کرِ۔ واوٕے بیوٚن کرِ۔ واوٕے بیوٚن کرِ ژوٚن یکھ عام، واوٕے نار چھُم زالان۔ واوٕے بیوٚن کرِ ژوٚن یکھ عام، واوٕے نار چھُم زالان۔ واوٕے بیوٚن کرِ ژوٚن یکھ عام، واوٕے نار چھُم زالان۔ واوٕے پُرزٕ پٔرزٕ کریو، ستھ زٔمیٖن نَو آسمانو۔ ستھ زٔمیٖن نَو آسمانو۔ واوٕے بیوٚن کرِ ژوٚن یکھ عام، واوٕے نار چھُم زالان، واوٕے آب پکناوان، واوٕے نار۔ چھُم زالان، واوٕے خاک ٹھہراوان، واوٕے نار چھُم زالان۔ واوٕے فلاک دِنہٕ کریو فان، قبلن تہٕ موٗدوٗ گژھ بالان۔ واوٕے فلاک دِنہٕ کریو فان، قبلن تہٕ موٗدوٗ گژھ بالان۔ واوٕے فلک دِنہٕ کریو فان، قبلن تہٕ موٗدوٗ گژھ بالان۔ قبلن تہٕ موٗدوٗ گژھ بالان۔ واوٕے تاری گٲڑۍ گاوان، واوٕے نار چھُم زالان۔ واوٕے تاری گٲڑۍ گاوان، واوٕے نار چھُم زالان۔ واوٕے تاری، واوٕے تاری، واوٕے تاری گٲڑۍ گاوان، گٲڑۍ گاوان، گٲڑۍ گاوان، گٲڑۍ گاوان۔ واوٕے تاری گٲڑۍ گاوان، واوٕے نار چھُم زالان۔ واوٕے تاری گٲڑۍ گاوان، واوٕے نار چھُم زالان۔ واوٕے تاری گٲڑۍ گاوان، واوٕے نار چھُم زالان۔ واوٕے فلک دِنہٕ کریو فان، قبلن تہٕ موٗدوٗ گژھ بالان۔ قبلن تہٕ موٗدوٗ گژھ بالان۔ واوٕے تاری گٲڑۍ گاوان، واوٕے نار چھُم زالان، واوٕے خاک ٹھہراوان، واوٕے نار چھُم زالان، واوٕے آب پکناوان، واوٕے نار چھُم زالان۔